قۄربان بستہٕ یِم تُہۍ جمع کران چھِو، یِم ٲسِو نہٕ دارالعلومن دِوان کینٛہہ۔ آز کل چھُ مےٚ باسان ضروٗرت یِم تِمنٕے بچن دِنہِ یِم قۄربان بستہٕ، یِمن یِم پینٹ چھِ ژھیٚنمٕتۍ لٲگِتھ آسان، تاکہِ یِم کرہن یہِ خٲلی جاے مُکمل۔ یہِ چھُ المیہ سانہِ خٲطرٕ۔ أسۍ چھِنہٕ اللہ تعالیٰ ہس قریب گژھنٕچ کوٗشش کران کینٛہہ۔ یِہوٚے چھُ وجہ، مُصیبت، پریشٲنی، رنج، غم، المو چھُ وولمُت نار۔ تَلہٕ حض مےٚ ہٲیِو اکھ گرٕ سُہ یتھ گرس منٛز مُکمل سکوٗن آسہِ۔ اکھ گرٕ ہاو حض۔ کانٛہہ گرٕ چھا سُہ یتھ منٛز نہٕ دوا پھوٚل چلان آسہِ کینٛہہ؟ اور قۄربٲنی ہُنٛد جانور کیُتھ گژھِ آسُن؟ ییٚمۍ اوٚنمُت آسہِ تٔمۍ اوٚن، ییٚمۍ نہٕ اوٚنمُت آسہِ کِہیٖنۍ سُہ تھایہِ خیال کہِ اَتھ گژھن نہٕ نُقص آسٕنۍ کِہیٖنۍ، بالکل صاف گژھِ یہِ آسُن نُقصو نِش، بہتر چھُ سُے۔ پَتہٕ وٕچھو أسۍ برونٛٹھ کُن کہِ اگر کانٛہہ معموٗلی نُقص آسہِ، کَنَس آسہِ سُہ ٹیگ چھُ آسان کَنَس کٔرِتھ، چھُنہ آسان شیٖپ فارم آسان کٲنٛسہِ، تِمو آسان نِشان خٲطرٕ کیٛاہ تھوٚومُت ٹیگ أمِس کٔرِتھ، تَتھ چھُنہٕ پَرواے۔ تیُتھ ہیوٗ کَٹھ ہٮ۪کون یا تھوڑا ژھٮ۪ن آسہِ أمِس یا باقٕے، سُہ وٕچھو أسۍ برونٛٹھ کُن تہِ یِنہٕ وٲلِس جُمعہس منٛز تہِ۔ لیکِن آز تھٲیِو تُہۍ یاد، ساروی کھۄتہٕ بہتر چھُ اگر رۄپیہِ 1000 درٛوگُے پیٚیہِ، تہٕ ساروی کھۄتہٕ بہتر گوٚو ساروی کھۄتہٕ قۭمتی یُس آسہِ اور نُقصو نِش یُس پاک آسہِ۔